حجس اندر چھِ یہِ اہم حکمت کہِ حج چھُ اَسہِ اتفاق تہٕ اتحادُک، ماے تہٕ محبتٕچ اکھ عظیٖم تعلیٖم دِوان۔ ترٛیٚیِم چیٖز زِ قیامت کہِ دۄہ، یُس زن سٮ۪ٹھاہ خطرناک دۄہ آسہِ، قیامتُک دۄہ، ٲخرتُک دۄہ، اَمِچ چھِ نشاندہی کران، یعنی یاد پاوان، یاد دہانی کران یہِ حجُک دۄہ، یہِ حج کرُن۔ تِکیازِ اَمہِ دۄہ چھُ آسان انسان کھُلہٕ مٲدانس اندر، عرفاتس اندر جمع، لچھِ بٔدی انسان۔ انسان چھُ یاد کران کہِ اکھ دۄہ واتہِ، ییٚلہِ زن مےٚ تہِ چھُ اللہ رب العزتس برونٛٹھ کنہِ کھڑا گژھُن، بٔڑِس مٲدانس اندر واریاہ لوٗکن سۭتۍ جمع گژھُن، اور تمہِ ساتہٕ گژھِ میون نامۂ اعمال آسُن ٹھیٖک۔ مسلمانو، ژوٗرِم چیٖز، حج چھُ اللہ رب العزت سٕنٛز رحمت حٲصِل کرنُک اکھ عظیٖم ذٔریعہٕ، اکھ بوٚڑ ذٔریعہٕ۔ پوٗنٛژِم چیٖز زِ حج چھُ انسان سٕنٛدِ خٲطرٕ، پوٗرٕ انسٲنیت خٲطرٕ رحمت، شفقتٕکۍ یُس زن جذبہٕ آسان، یہِ چھُ اُجاگر کران۔ اور شیٚیِم چیٖز کہِ اتھ دوران یِم زن تکالیف تہٕ ایذا چھِ أکِس حٲج صٲبس واتان، سُہ چھُ یہِ برداشت کران اور أمِس چھِ صبرٕچ تعلیٖم میلان عملی طور۔ ابراہیم علیہ الصلوۃ والسلام سٕنٛز شخصیت چھِ سۄ شخصیت، ییٚمۍ زن دعا کوٚر۔ اکھ ٲسۍ پانہٕ تہِ امہِ شرکہٕ نِش دوٗر، بیزار، لیکن بیٚیہِ ٲسۍ دعا کران کیٛاہ؟ رۄب فرمان، "واجنبنی وبنی ان نعبد الاصنام۔" تِم ٲسۍ بار بار رۄبس دعا کران، اے سانہِ رۄبہٕ، اے میانہِ رۄبہٕ، مےٚ تہٕ میٲنۍ اولاد بچٲوزٮ۪کھ امہِ صنم پرستی نِش، امہِ بت پرستی نِش، یعنی غیر اللہ سٕنٛز عبادتہِ نِش تھٲوزِ مےٚ دوٗر، بیٚیہِ میانٮ۪ن اولادن دوٗر۔ یہِ ٲس فکر مسلمانو ابراہیم علیٰ نبینا علیہ الصلوۃ والسلامس۔ مگر مسلمانو کیٛاہ أزکِس مٲلِس تہِ چھےٚ یِہے فکر؟ أزکِس مٲلِس چھِ فکر، میون نیٚچوٗ گژھِ بنُن ڈاکٹر، IAS افسر، KAS افسر، تھوٚد مُلٲزِم بنُن، تھوٚد افسر بنُن۔ چلو ٹھیٖک چھُ، مسلمان گژھِ آسُن بجن کُرسِین پٮ۪ٹھ فٲیِز۔ مگر مسلمانو، ابراہیم علیہ الصلوۃ والسلام سٕنٛز سیٖرت اَسہِ ہیٚچھناوان کیٛاہ؟ نہ، ساروی کھۄتہٕ برونٛٹھ، ساروی کھۄتہٕ برونٛٹھ ہیٚچھنٲوزٮ۪ن گۄڈٕنٮ۪تھ پنُن اولاد عقیٖدٕ، عقیٖدٕ توحیٖد۔ دپان نہ، اکھ بچٲوزِ مےٚ، بیٚیہِ بچٲوزٮ۪کھ میٲنۍ اولاد۔ پننٮ۪ن اولادن ہٕنٛدِس عقیٖدس متعلق سٮ۪ٹھاہ زیادٕ فکر مند حضرت ابراہیم علیٰ نبینا علیہ الصلوۃ والسلام۔ أسۍ تہِ چھِ یِتھُے فکر مند آسان۔ واللہ، بہٕ ونہو تۄہہِ حقیٖقت، مسلمان چھِ آسان واریاہ زیادٕ توحیٖد پسند جمٲژ سۭتۍ وُمبٕر آسان أمۍ دِژمٕژ۔ لیکن ییٚلہِ رۄب سُنٛد قسم چھُ پوٚز ونان، مےٚ چھِ پانہٕ سمکھیمٕتۍ اِنسان، ییٚلہِ زن أمۍ سٕنٛدِس نیٚچوِس ونان، تو فلٲنۍ چیٖز رۄبسٕے یوت چھِ عبادت کرٕنۍ، منٛگُن رۄبسٕے یوت پٮ۪ٹھ چھُ پٮ۪وان تٔکیہِ تھاوُن، توکل، بھروسہٕ وغیرہ۔ یہِ چھُ دپان، ہو، وۄنۍ نہ آسہِ اَمے کران۔ یہِ چھُ آسان کٔمِس اِنسان سُنٛد؟ یہِ چھُ آسان تٔمِس موحد تہٕ تٔمِس توحیٖد پسنٛد اِنسان سُنٛد نیٚچوٗ، ییٚمِس زن وُمبٕر چھِ آسان گٔمٕژ توحیٖد پسنٛد جماعتس سۭتۍ وابستگی تھاوان۔ أمِس کیٛاہ گژھان یہِ بعض اوقات أمۍ سٕنٛدِس یہِ اولادس یہِ پرابلم؟ أمۍ چھُنہٕ زٕہٕنۍ تہِ آسان أمِس یہِ عقیٖدٕ بوومُت گرِ، پانہٕ أمۍ آسان بوٗزمُت، یہِ آسان بعض اوقات جُمعہس تہِ سُلیومُت، یہِ آسان بعض اوقات اجتماعس اندر تہِ سُلیومُت، بعض اوقات درسن تہِ آسان گوٚمُت، لیکن گرِ نہٕ امیُک تذکرہ، گرِ نہٕ اولادس امِچ فکر۔ یہِ فکر چھِ انکلکیٹ کرٕنۍ أزکِس مسلمان مٲلِس پننٮ۪ن کٕمن؟ اولادن۔ نتہٕ مسلمانو، اولاد نیری نہ برٛاندٕ نٮ۪بر، أمِس کھیٚیہِ یورٕ بیٛاکھ انسان۔ أمِس کرنے غلط افکارن تہٕ غلط فکرن ہٕنٛدۍ شکار۔ اگر نہٕ ژےٚ أمِس گرے بووُتھ یہِ عقیٖدے توحیٖد، اگر نہٕ گرے بووُتھ یہِ سیدنا ابراہیم علیہ الصلوۃ والسلام سٕنٛز یہِ عظیٖم سیٖرت، اور ییٚمیُک پیغام ہٮ۪تھ آو یہِ مبعوث کرناونہٕ، ییٚمہِ اُمتُک غمخوار پیغمبر برحق جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ یہِ فکر دِزِ پننِس اولادس لۄکچارس اندر، یہِ تہِ دپٮ۪کھ تام ولہٕ پٔرِن، پرُن گوٚو ٹھیٖک۔ یہِ تہِ دپٮ۪کھ ولہٕ پٔرِن، گٔژھِن سکوٗل، وٲتِن higher secondary, high school, higher secondary, college, university, ولہٕ تمہِ پتہٕ کرِ یہِ پانے دیٖنس کُن۔ مگر مسلمان، یہِ چھے غلط فہمی، واللہ العظیٖم چھے یہِ غلط فہمی۔ اگر امہِ فکرِ ہُنٛد شکار گوٚکھ نا، بہٕ ونے پتہٕ ژےٚ، تٔمِس چھے آسان دٮ۪ماغس اندر غلاظت بیٖٹھمٕژ۔ Whether you believe or not, I have seen these cases. تٔمِس چھِ آسان غلاظت بیٖٹھمٕژ دٮ۪ماغس اندر، دِلس اندر۔ سُہ کیٛاہ وَنی، سُہ کیٛاہ مانی ژےٚ، ژٕ چھُکھ توحیٖد پسنٛد، ژےٚ چھُے اسلام۔ سُہ چھُنہٕ یہِ مانن وول کینٛہہ۔ کیٛازِ؟ ہاں، تٔمِس چھِ آسان تِمو پروفیسرو پرنٲومٕتۍ، تِمو ٹیٖچرو آسان پرنٲومٕتۍ، یِم زن پانہٕ چھِ آسان کیٛاہ؟ رۄبس بغٲر بیٚیِس عبادت کران۔ تہٕ پتہٕ کیٛاہ کرکھ ژٕ تٔمِس تربیت؟ گوٚو مسلمانو، امہِ چھِ بچپنس اندرٕے تربیتُک فقدان۔ مول موج چھُ ذمہ دار، مول موج چھُ ذمہ دار۔ مٲلِس ماجہِ ییٚلہِ فِکر چھِ، اصل فِکر چھِ، یہِ گژھِ دُنیٲیی طور ہاے فاے مےٚ بنُن، أمِس گژھِ دُنیٲیی تعلیٖم واریاہ زیادٕ حٲصِل گژھٕنۍ، ٹھیٖک چھُ، آسُن گژھِ مُسلمان، لیکن اتھ سۭتۍ سۭتۍ تھٲیزِ مُسلمانہ خیال، مُسلمان والدینہ خیال، أمۍ سُنٛد عقیٖدٕ تہِ گژھِ یہِ درست آسُن، تیٚلہِ چھِ یتھ پرنس شوٗب، تیٚلہِ چھِ یتھ ڈاکٹری شوٗب، اتھ انجینئری شوٗب، اتھ فلاسفری شوٗب اور اتھ ایجوکیشنسٹ آسنس شوٗب، ییٚلہِ گۄڈٕنیتھ کیٛاہ آسہِ أمِس؟ عقیٖدٕ درست۔ یہِ تعلیٖم دِزِ أمِس، نتہٕ آسہِ پانہٕ موحد تہٕ نیٚچوٗ آسہِ بدل فِکرِ ہُنٛد گرفتار، سُہ چھُنہٕ پتہٕ مانن وول۔ نہ، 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 سُہ چھُنہٕ پتہٕ مانن وول۔ بہرحال، مُدعا و مقصد چھُ مُسلمانو کہِ سیدنا ابراہیم علیٰ نبینا علیہ الصلوۃ والسلامس ٲس فِکر کہِ یا اللہ، حالانکہ تِم ٲسۍ بالکل دوٗر اصنام پرستی نِش، غیر اللہ سٕنٛز عبادتہِ نِش، لیکن تیٚلہِ تہِ کران دُعا، رۄبا، مےٚ بچٲیزِ مےٚ، بیٚیہِ بچٲیزِ میٲنۍ اولاد۔ کمہِ نِش؟ غیر اللہ سٕنٛز عبادتہِ نِش۔ أزکِس موحد انسانس تہٕ مٲلِس تہِ گژھِ آسٕنۍ یہِ، نتہٕ لگٮ۪س نہٕ یہِ توحید زیادٕ بکار، اگر نہٕ أمِس یہِ فِکر ٲس پننٮ۪ن اولادن، اگر نہٕ یہِ تعلیٖم دِژٕن۔ تمام تعریف، حمد و ثنا، شکر، بزرگی تہٕ برتری اللہ وحدہ لا شریکس حق تہٕ سزاوار، ییٚمۍ اللہ رب العزتن أسۍ پننِس عظیٖم گرس اندر جمع کٔرۍ۔ یِہوٚے اللہ رب العزت واتنٲیِن سانہِ طرفہٕ لاتعداد درود و سلام تمام انبیاء کرام صلوات اللہ علیہم اجمعینن، بالخصوص ییٚمہِ اُمت کِس امام اعظم، امام الانبیاء، احمد مجتبیٰ، سید ولد آدم، برذات مقدس و اطہر جناب محمد رسول اللہ صلی اللہ علیہ وسلم ہس۔ اللہ رب العزت سٕنٛز رحمت تہٕ بخشش ٲسِن تمام تِہنٛدٮ۪ن صحابہ کرام، تمام تِہنٛدٮ۪ن اہل بیتن رضوان اللہ علیہم اجمعینن۔ اللہ تعالیٰ سٕنٛز رحمت تہٕ سلامتی تہٕ بخشش ٲسِن تمام اولیاء کرام، بزرگان دین، ائمہ دین رحمہم اللہ تعالیٰ علیہم اجمعینن۔ اللہ رب العزت کٔرِن اَسہِ تہِ پننِس مغفرتس اندر جاے، پننِس رحمتس اندر جاے، پننِس سلامتی اندر جاے۔ اللہ رب العزت سُنٛد چھُ اَسہِ پٮ۪ٹھ سٮ۪ٹھاہ بوٚڑ احسان تہٕ مِنت کہِ اللہ رب العزتن چھِ أسۍ بنٲومٕتۍ مُسلمان اور سون وجوٗد چھُن اوٚنمُت پننِس ٹٲٹھِس حبیب جناب محمد رسول اللہ صلی اللہ علیہ وسلم سٕنٛدِس اُمتس اندر۔ مُسلمان بننہٕ پتہٕ أسۍ چھِ اکثر وٕچھان کہِ اَسہِ چھِنہٕ زیادٕ قدردان بنیمٕتۍ کینٛہہ مُسلمان آسنٕکۍ، اُمتی آسنٕکۍ، لیکن کینٛہہ لوٗکھ چھِ، اللہ رب العزت سٕنٛدۍ کینٛہہ ٹٲٹھۍ بندٕ چھِ، یِمن زن پزی یہِ احساس چھُ کہِ تِتہِ چھا اللہ رب العزتن چھُ سون وجوٗد اوٚنمُت یتھ اُمتس اندر۔ أسۍ چھِنہٕ بنٲومٕتۍ فرما بردار رۄبِ کائنات سٕنٛدۍ، اور أسۍ چھِنہٕ بنٲومٕتۍ پتہٕ پتہٕ پکن وٲلۍ پننِس ٲخری پیغمبر جناب محمد رسول اللہ صلی اللہ علیہ وسلم ہس۔ مُسلمانو، انشاء اللہ الرحمن، اللہ تعالیٰ سٕنٛدِ فضلہٕ تہٕ کرمہٕ سۭتۍ کرو أسۍ آز لب کُشٲیی لگ بگ ژورن چیٖزن پٮ۪ٹھ۔ اکھ آسہِ مۄختصر انشاء اللہ الرحمن حج کٮ۪ن احکاماتن پٮ۪ٹھ لب کُشٲیی، انشاء اللہ آسہِ بیٚیہِ قۄربٲنی پٮ۪ٹھ لب کُشٲیی، قۄربٲنی جانورس پٮ۪ٹھ انشاء اللہ الرحمن لب کُشٲیی، اور بیٚیہِ آسہِ حضرت سیدنا ابراہیم خلیل اللہ علیہ الصلوۃ والسلامس پٮ۪ٹھ لب کُشٲیی۔ بہرحال مُسلمانو، أسۍ سٲری چھِ زانان زِ حج چھُ اسلٲمی ارکانن اندر اکھ بُنیٲدی رُکُن، اکھ اہم رُکُن۔ دوٚیِم چیٖز زِ حج چھُ پوٗرٕ زندگی اندر أکِس انسانس، أکِس مُسلمانس اکہِ لٹہِ فرض استطاعت حٲصِل گژھنہٕ پتہٕ۔ اگر باقٕے یہِ امہِ پتہٕ تہِ حج کرِ، تِم چھِ نفل حج اور تِمن ہٕنٛز بھرپوٗر موٚزوٗرۍ دی أمِس رۄبِ کائنات۔ ترٛیٚیِم چیٖز مُسلمانو، حجٕچ اہمیت چھِ اَسہِ یِتھ پٲٹھۍ تہِ فِکرِ تران زِ قرآن حکیٖمس اندر چھُ اکھ سوٗرٕ یتھ زن ناوٕے چھُ تھوٚومُت حج، سورۃ الحج، یعنی 22ہِم سورہ۔ مسلمانو، امہِ پتہٕ بیٛاکھ اہم چیٖز، حج چھُ خلیل اللہ ابراہیم علیہ الصلوۃ والسلام سُنٛد یادگار۔ بیٛاکھ اہم چیٖز زِ ایمان تہٕ جہاد پتہٕ چھِ افضل تریٖن عمل، سُہ گوٚو حج۔ صحیح بخاری، کتاب الحج، حدیث نمبر 1519، راوی چھُ ابو ہریرہ رضی اللہ تعالیٰ عنہ۔ اگر وٕچھُن آسہِ کٲنٛسہِ۔ امہِ پتہٕ بیٛاکھ اہم چیٖز زِ ییٚمِس اِنسانس، ییٚمِس مُسلمانس وسٲیِل، اخراجات یِم حٲصِل گژھن، امہِ پتہٕ کرِ سُہ تاخیر، یہِ چھُنہٕ درست کینٛہہ، بلکہِ سنن ابن ماجہ، کتاب المناسک، 2883 حدیث مبارکہ ہٮ۪کو أسۍ وٕچھِتھ۔ قرآن حکیمس اندر کوٚر رۄبن بیان سورۃ آل عمران کہِ حوالہٕ، رۄب فرمان، "وللہ علی الناس حج البیت من استطاع الیہ سبیلا"، کہِ حج بیت اللہ کرُن چھُ تِمن لوٗکن پٮ۪ٹھ اللہ رب العزت سُنٛد حق، یِم زن اتھ کُن واتنُک استطاعت تہٕ طاقت آسن تھاوان۔ امہِ پتہٕ بیٛاکھ اہم چیٖز زِ حٲج صٲبنہِ سٕنٛدِ خٲطرٕ چھُ ضروٗری کہِ سُہ گژھِ حج تہٕ عمرہ ذٔریعہٕ صرف اللہ رب العزت سٕنٛز رضا حٲصِل کرنٕچ کوٗشِش کرُن۔ امہِ پتہٕ بیٛاکھ اہم چیٖز کہِ حٲج صٲبنہِ سٕنٛدِ خٲطرٕ چھُ ضروٗری کہِ حجٕکۍ یِم زن مسٲیِل، اخراجات، یِم سٲری گژھن آسٕنۍ رزقِ حلال اندر۔ صحیح مسلم، کتاب الزکوٰۃ، حدیث نمبر 1015، راوی چھُ ابو ہریرہ رضی اللہ تعالیٰ عنہ، اگر کٲنٛسہِ پرُن آسہِ۔ یا سورۃ المومنون کہِ حوالہٕ تہِ چھِ 51ہِم آیتِ مبارکہ۔ بیٛاکھ اہم چیٖز، یِم زن حجاج کرام چھِ، تِہنٛدِ خٲطرٕ چھُ ضروٗری کہِ، یا عمرہ کرن والٮ۪ن ہٕنٛدِ خٲطرٕ، اِہنٛدِ خٲطرٕ چھُ ضروٗری کہِ تِم گژھن حجٕکۍ تہٕ عمرہٕکۍ احکام ہیٚچھِنۍ قرآن تہٕ صحیح احادیث چہِ روشنی اندر۔ صحیح مسلم، کتاب الحج، حدیث نمبر 1257، اگر کٲنٛسہِ پرُن آسہِ۔ امہِ پتہٕ بیٛاکھ اہم چیٖز زِ حٲج صٲبنہِ سٕنٛدِ خٲطرٕ چھُ ضروٗری کہِ یِم زن حجس پٮ۪ٹھ انسانس تکالیف واتن، یِوان چھِ تکالیف، پریشٲنی چھِ گژھان، اتھ پٮ۪ٹھ کرِ یہِ برداشت، اتھ پٮ۪ٹھ کرِ یہِ صبر، اللہ رب العزت دِیہِ أمِس اجر عظیم۔ بیٛاکھ اہم چیٖز زِ حٲج صٲبنہِ خٲطرٕ چھُ ضروٗری کہِ سُہ تھایہِ پننہِ زبٲنہِ حفاظت، حالتِ طواف، سعی تہٕ کنہِ لاینس اندر، شیطان مارنس اندر تھایہِ پننٮ۪ن باین ہُنٛد بھرپوٗر خیال کہِ کٲنٛسہِ گژھِ نہٕ أمۍ سٕنٛدِ ذٔریعہٕ تکلیف واتُن کینٛہہ۔ مسند احمدس اندر چھُ حدیث مبارکہ، راوی چھُ عمر بن خطاب رضی اللہ تعالیٰ عنہ۔ بیٛاکھ اہم چیٖز زِ حٲج صٲب گژھن پانہٕ ؤنۍ أکِس اکھ معاون مددگار بنٕنۍ۔ یہِ ووٚن مےٚ مختصر شاگردانہٕ الفاظن اندر۔ مسلمانو، فرضیتِ حج خٲطرٕ چھِ پانٛژھ اہم شروٗط، پانٛژھ شرط گژھن انسانس آسٕنۍ، ادٕ ہیٚکہِ یہِ حج کٔرِتھ۔ گۄڈٕنیُک چیٖز کہِ یہِ گژھِ آسُن مُسلمان۔ مُسلمان گژھِ یہِ آسُن تہٕ یہِ ہیٚکہِ حج کٔرِتھ۔ دوٚیِم چیٖز، یہِ گژھِ آسُن عاقل، أمِس گژھِ عقل آسٕنۍ، یعنی یہِ گژھِ نہٕ رۄب بچٲیِن دیوانہٕ آسُن کینٛہہ۔ ترٛیٚیِم چیٖز کہِ یہِ گژھِ آسُن بلوغتس ووتمُت، تِکیازِ نابالغ بچہِ چھُنہٕ حج خٲطرٕ مکلف آمُت ٹھہراونہٕ کینٛہہ۔ البتہ لۄکٕٹۍ بچہِ تہِ ہیٚکن حج کٔرِتھ اور یِم تہِ گژھن کرناوٕنۍ۔ أمِس میلہِ بھرپوٗر امیُک ثواب اور اہنٛدٮ۪ن والدینن یا اہنٛدٮ۪ن سرپرستن تہِ میلہِ بھرپوٗر ثواب۔ صحیح مسلم، کتاب الحج، حدیث نمبر 1336، راوی چھُ عبداللہ بن عباس رضی اللہ عنہما۔ مسلمانو، بچپنس منٛز حج کرن وٲلۍ بچہِ ییٚلہِ زن تِم بلوغتس واتن، تمہِ پتہٕ چھِ اگر تِمن فرض گژھِ حج، استطاعت آسٮ۪کھ، تِمن چھُ امہِ پتہٕ دوبارٕ حج کرُن۔ المعجم الاوسط للطبرانی کہِ حوالہٕ چھُ 2731 حدیث مبارکہ، راوی چھُ عبداللہ بن عباس رضی اللہ تعالیٰ عنہ۔ ژوٗرِم چیٖز زِ یہِ گژھِ آزاد آسُن۔ یُس زن آزاد آسہِ، تٔمِس پٮ۪ٹھ چھُ حج۔ غۄلام تہِ ہیٚکہِ حج کٔرِتھ، لیکن آزاد گژھنہٕ پتہٕ، استطاعت لبنہٕ پتہٕ چھُ أمِس یہِ دوبارٕ حج کرُن، فرض حج۔ پوٗنٛژِم چیٖز زِ أمِس گژھِ آسٕنۍ استطاعت، یعنی یُس تہِ مال لگہِ حجس، یِم تہِ اخراجات اتھ پیٚیَن تُلٕنۍ، مٲلی طور تہِ تہٕ جسمٲنی طور تہِ گژھِ یہِ آسُن امیُک طاقت تھاون وول۔ سورۃ آل عمران کہِ حوالہٕ تہِ ہٮ۪کو أسۍ پٔرِتھ، 96 ٹُو 97 آیتِ مبارکہ۔ مسلمانو، فضائل حج چھِ واریاہ، بہٕ وَنہٕ وۄنۍ مختصر تۄہہِ۔ حج چھُ اکھ سۄ عظیٖم عمل یتھ زن واریاہ رٕتۍ مقاصد چھِ اور واریاہ زیادٕ فٲیدٕ چھِ، اور بیٚیہِ چھِ یہِ ساروی کھۄتہٕ اہم چیٖز کہِ یہِ چھِ اہم عباداتو اندر اکھ عظیٖم عبادت بیان کٔرمٕژ رۄبِ کائناتن تہٕ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ دوٚیِم چیٖز زِ حج چھُ گۄناہن، بالکل تمام گۄناہن مٹاوان۔ ترٛیٚیِم چیٖز زِ حٲج صٲب، أمۍ سٕنٛدۍ تمام گۄناہ چھِ یِوان معاف کرنہٕ، ییٚلہِ زن یہِ برابر امِکۍ حجِکۍ تمام شروٗط تہٕ احکام پوٗرٕ کرِ۔ اور یہِ چھُ واپس یِوان تِتھے پٲٹھۍ زن تہِ چھُ یہِ آسان امے دۄہ ماجہِ زامُت، یعنی بالکل پاک و صاف گۄناہو نِش۔ ژوٗرِم چیٖز زِ حجِ مبروٗرُک بدلہٕ چھُ جنت کران بیان جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ مسلمانو، پوٗنٛژِم چیٖز، پَے در پَے حج تہٕ عمرہ کرن وٲلِس چھِ اللہ رب العزت محتٲجی تہٕ فقر و فاقگی نِش آزاد کران، دوٗر کران۔ سنن ابن ماجہ، کتاب المناسک، حدیث نمبر 2887، راوی چھُ عمر رضی اللہ تعالیٰ عنہ، اگر کٲنٛسہِ وٕچھُن آسہِ۔ شیٚیِم چیٖز، حجاج کرام یِم زن آسن یا عمرہ کرن وٲلۍ، یِم چھِ اللہ رب العزت سٕنٛدۍ مہمان۔ گوٚو، یِم چھِ رۄب سٕنٛدۍ مہمان، یہِ چھِ سٮ۪ٹھاہ زیادٕ عظمت یِمن کٔرمٕژ عطا رۄبِ کائناتن۔ سٔتِم چیٖز زِ حجاج کرام یہِ کینٛژھا منٛگن حجس دوران، عمرہس دوران، یِمن چھُ سُہ عطا کران رۄبِ کائنات، اور حجاج کرامن ہٕنٛدۍ دعا چھُ قبوٗل کران حضرت اللہ جل وعلا۔ ٲٹھِم چیٖز زِ حجس دوران اگر کٲنٛسہِ اِنسانس موت واقع گوٚو، قیامت کہِ دۄہ وۄتھِ سُہ تلبیہ پران پران۔ اللہ اکبر، یہِ چھِ بٔڑ عظمت حجاج کرامن۔ نٔیِم چیٖز زِ حجُک سفر چھُ ساروٕے سفرو اندر ساروٕے کھۄتہٕ بابرکت تہٕ مبارک سفر۔ اور مسلمانو، دٔہِم اہم چیٖز زِ اللہ رب العزت چھُ عرفہٕ کہِ دۄہ، یعنی حج کرن والٮ۪ن لوٗکن پٮ۪ٹھ فخر کران۔ گوٚو، یِم ٲسۍ کینٛہہ مختصر شاگردانہٕ الفاظن اندر یہِ مےٚ تۄہہِ ووٚن برونٛٹھ کنہِ۔ امہِ پتہٕ اگر أسۍ وٕچھو، حجس چھِ واریاہ زیادٕ حکمت۔ کم کینٛژھا چند حکمت کرو أسۍ بیان کرنٕچ کوٗشش۔ گۄڈٕنیُک اکھ اہم چیٖز زِ یہِ چھُ سۄ عمل یتھ منٛز زن انسانس گژھِ آسٕنۍ عاجزی تہٕ انکسٲری۔ یہِ چھُ اللہ رب العزت سٕنٛدٮ۪ن شعارن ہُنٛد دیٖدار کرنہِ گژھان اکھ انسان، اکھ مسلمان۔ گوٚو، لُکن ہٕنٛدٮ۪ن دِلن اندر، حجاج کرامن ہٕنٛدٮ۪ن دِلن اندر چھِ اللہ رب العزت سٕنٛز معرفت، اللہ رب العزت سُنٛد جاہ و جلال اتھ اندر اضافہٕ گژھان، ایمانس اندر اضافہٕ گژھان، ییٚلہِ زن یہِ رۄبِ کائنات سٕنٛدٮ۪ن شعائرن ہٕنٛز دیٖدار چھُ کران، ییٚلہِ یہِ وٕچھان چھُ رۄبِ کائنات سٕنٛز یِم عظمت واجنہِ بجہِ نِشٲنی۔ دوٚیِم چیٖز مسلمانو، حجس اندر چھِ یہِ اہم حکمت کہِ حج چھُ اَسہِ اتفاق تہٕ اتحادُک، ماے تہٕ محبتٕچ اکھ عظیٖم تعلیٖم دِوان۔ ترٛیٚیِم چیٖز زِ قیامت کہِ دۄہ، یُس زن سٮ۪ٹھاہ خطرناک دۄہ آسہِ، قیامتُک دۄہ، ٲخرتُک دۄہ، امِچ چھِ نشاندہی کران، یعنی یاد پاوان، یاد دہانی کران یہِ حجُک دۄہ، یہِ حج کرُن۔ تِکیازِ امہِ دۄہ چھُ آسان انسان کھُلہٕ مٲدانس اندر، عرفاتس اندر جمع، لچھِ بٔدی انسان۔ انسان چھُ یاد کران کہِ اکھ دۄہ واتہِ، ییٚلہِ زن مےٚ تہِ چھُ اللہ رب العزتس برونٛٹھ کنہِ کھڑا گژھُن، بٔڑِس مٲدانس اندر واریاہ لوٗکن سۭتۍ جمع گژھُن، اور تمہِ ساتہٕ گژھِ میون نامۂ اعمال آسُن ٹھیٖک۔ مسلمانو، ژوٗرِم چیٖز، حج چھُ اللہ رب العزت سٕنٛز رحمت حٲصِل کرنُک اکھ عظیٖم ذٔریعہٕ، اکھ بوٚڑ ذٔریعہٕ۔ پوٗنٛژِم چیٖز زِ حج چھُ انسان سٕنٛدِ خٲطرٕ، پوٗرٕ انسٲنیت خٲطرٕ رحمت، شفقتٕکۍ یُس زن جذبہٕ آسان، یہِ چھُ اُجاگر کران۔ اور شیٚیِم چیٖز کہِ اتھ دوران یِم زن تکالیف تہٕ ایذا چھِ أکِس حٲج صٲبس واتان، سُہ چھُ یہِ برداشت کران اور أمِس چھِ صبرٕچ تعلیٖم میلان عملی طور۔ اور باہمی محبت، مودت چھِ انسان سٕنٛدِس دِلس اندر اُجاگر گژھان۔ مسلمانو، مختصر ووٚن مےٚ یہِ حجس متعلق کینٛہہ، وۄنۍ کرو أسۍ قربٲنی متعلق کتھ۔ اللہ رب العزت چھُ بیان کران سورۃ الحجس اندر، رب چھُ فرماوان، "ولكل أمة جعلنا منسكا ليذكروا اسم الله على ما رزقهم من بهيمة الأنعام۔" رب چھُ فرماوان کہِ اسہِ ہسا چھِ پرٛٮ۪تھ اُمت خٲطرٕ قربٲنی ہٕنٛدۍ طریٖقہٕ مقرر کٔرمٕتۍ، تاکہِ یِمن چوپاین، یِمن چاروایَن پٮ۪ٹھ یِیہِ اللہ رب العزت سُنٛد ناو ہٮ۪نہٕ، یعنی یِم یِن ذبح تہٕ قربان کرنہٕ، یِم زن اللہ رب العزتنٕے دِتمٕتۍ چھِ۔ امہِ پتہٕ فرمان رب، "فإلهكم إله واحد فله أسلموا وبشر المخبتين۔" رب فرمان کہِ تُہۍ سمجھِو، تُہُنٛد، تۄہہِ سارنٕے ہُنٛد معبوٗدِ برحق الہ چھُ، عبادتس لایق چھُ اکوے ذاتِ وحدت، معبوٗدِ برحق، اور تٔمۍ سٕنٛدی بٔنِو تُہۍ فرما بردار۔ بس عٲجزی اختیار کرن وٲلۍ، یعنی اتھ حکمس سر تسلیم خم کرن والٮ۪ن خٲطرٕ بوزنٲیِو تُہۍ بشارت یا رسول اللہ صلی اللہ علیہ وسلم۔ خوشخبری بوزنٲیہُکھ تُہۍ تِم لوٗکھ یِم زن یِم احکام تسلیم چھِ کران عملی طور۔ مسلمانو، گۄڈٕنیُک چیٖز قربٲنی ہُنٛد جانور یُس زن چھُ، سُہ گژھِ آسُن بہیمۃ الانعام۔ بہیمۃ الانعامس اندر چھِ یِوان ٲٹھ جانور لگ بگ، خصوٗصی طور چھِ ژور، یِمنٕے ہُنٛد چھُ پتہٕ نر تہٕ مادٕ۔ یعنی مثال، اوٗنٹ، أمۍ سُنٛد نر تہٕ مادٕ، گاو، أمۍ سُنٛد نر تہٕ مادٕ، ژھاوٕج، أمۍ سُنٛد نر تہٕ مادٕ، اور تیوٗر، أمۍ سُنٛد نر تہٕ مادٕ۔ یِمو منٛز چھِ انسانس، مسلمانس قربٲنی کرٕنۍ۔ دوٚیِم چیٖز، صحیح مسلم، کتاب الاضاحی، حدیث نمبر 1963، راوی چھُ جابر رضی اللہ تعالیٰ عنہ، فرماوان کہِ نبی رحمت صلی اللہ علیہ وسلم ہو کوٚر بیان، "لا تذبحوا إلا مسنة"، کہِ ہے، تُہۍ کٔرۍزیو نہٕ قربٲنی، مگر کٔرۍزیو زٕ دنٛد وول جانور قربان۔ مسلمانو، یِم چھِ اَسہِ سٲری احکام لگ بگ بوٗزمٕتۍ ہر ساتہٕ آسان۔ انسان گژھِ نہٕ ییٚمیُک متلاشی تہٕ متمنی آسُن کینٛہہ کہِ آز بوزٕ ہا بہٕ نوٚو کینٛہہ۔ نوٚو چھُنہٕ کِہیٖنۍ۔ اسلام یہِ کینٛژھا چھُ، یہِ کینٛژھا اوس، تی روزِ۔ اتھ منٛز نہ چھِ کٲنٛسہِ ایمنڈمنٹ کرنٕچ ضروٗرت، نہ کٲنٛسہِ کم کرنٕچ ضروٗرت، نہ چھِ اتھ منٛز کٲنٛسہِ ہُرراونٕچ ضروٗرت، نہ کٲنٛسہِ کم کرنٕچ ضروٗرت۔ ہاں، یُس وۄنۍ نوٚو چیٖز کانٛہہ وَنہِ، نوٚو چیٖز کانٛہہ ہایہِ، نوٚو چیٖز کانٛہہ عمل کڑِ، سُہ چھُ بدعتس اندر شُمار گژھان، رۄب بچٲیِن تَمہِ نِش۔ گوٚو، یِم چھِ اَسہِ احکام لگ بگ بوٗزمٕتۍ، وۄنۍ چھِ یہِ آسان یاد دہانی۔ گوٚو، مسلمانو، نبی برحق صلی اللہ علیہ وسلم کران بیان، "لا تذبحوا إلا مسنة"، ہے، تُہۍ کٔرۍزیو نہٕ قربٲنی، مگر کٔرۍزیو زٕ دنٛد وول جانور۔ ییٚمِس زن زٕ دنٛد بٔڑۍ آسن برونٛٹھ کنہِ، سُے کٔرۍزِہون تُہۍ قربان۔ اور مسلمانو، امہِ پتہٕ فرمووُکھ، "إلا أن يعسر عليكم فتذبحوا جذعة من الضأن"۔ فرمووُکھ کہِ ہے، وۄنۍ اگر کٲنٛسہِ واریاہ مُشکلات گژھِ، میلہِ سٕے نہٕ زٕ دنٛد وول جانور، واریاہ دِقت گژھِ أمِس، گۄڈٕ چھُ ژھانٛڈُن، کوٗشِش چھِ کرٕنۍ، کیٛازِ میلہِ نہٕ؟ میلہِ انشاء اللہ الرحمن، ییٚلہِ انسان اصل پٲٹھۍ کوٗشِش کرِ۔ وۄنۍ اگر کوٗشِش کرنہٕ باوجوٗد کُنہِ ساتہٕ میلیوس نہٕ، تیٚلہِ فرمووُکھ، تیٚلہِ ہسا ہیٚکہِ یہِ کٔرِتھ جذعہ تہِ قربان۔ وۄنۍ چھُ یُس یہِ جذعہ کوٚر رسول رحمت صلی اللہ علیہ وسلم بیان، اتھ منٛز چھُ اختلاف۔ یِم زن احناف بٲے چھِ سٲنۍ، تِم چھِ دپان جذعہ ہسا گوٚو یُس زن لگ بگ آسہِ 6 ریٚتیُن تیوٗر، تٔمِس چھِ ونان أسۍ جذعتُن۔ تہٕ یہِ ہٮ۪کون قربان کٔرِتھ تتھ حالتس اندر اگر نہٕ دُدند وول بنیو۔ دُدند وول چھُ لگ بگ اکھ ؤری گژھنہٕ پتہٕ ییٚمِس تیٖرِس اندر آسان، ییٚمِس زٕ دند چھِ یِوان، اکھ ؤری گژھنہٕ پتہٕ یِوان۔ اگر نہٕ وۄنۍ بنیو تہٕ تیٚلہِ چھِ ونان احناف، تیٚلہِ ہٮ۪کون 6 ریٚتیُن تہِ کٔرِتھ یا 6 رٮ۪تھ علاوٕ تہِ کٔرِتھ قربان۔ لیکن یِم زن شافعیہ تہٕ مالکیہ چھِ، یِم چھِ دپان، ہے نہ، جذعتُن ہسا چھِ اصل مےٚ ونان، یہِ گوٚو سُہ جانور، سُہ تیوٗر یا سۄ ژھاوٕج، یُس زن لگ بگ آسہِ اکھ ؤری أمِس گوٚمُت، ییٚمِس پٮ۪ٹھ اکھ ؤری آسہِ لگ بگ گُزریومُت، أمِس ہسا چھِ ونان جذعہ۔ گوٚو مسلمانو، اتھ منٛز اگرچہِ اختلاف چھُ، لیکن درست تہٕ راجح قول چھُ یِہوٚے کہِ کم از کم گژھِ اکھ ؤری آسُن۔ اَسہِ چھُ وۄنۍ سہل طریٖقہٕ ژھونڈمُت پرٛٮ۪تھ کُنہِ، أسۍ چھِنہٕ جدوجہد کران کینٛہہ، سٹرگل کران اَمہِ خٲطرٕ کینٛہہ۔ أسۍ چھِ دَپان، وَلہٕ شُرٲتنٕے چھُ گَرِ، سَترٲتنٕے چھُ گَرِ، یِہوٚے کَرہون۔ چلو، کُنہِ حدس تام ہٮ۪کو ؤنِتھ جٲیِز چھُ، لیکن اَصٕل چھُ تیٚلہِ تہِ گژھِ آسُن کم از کم اَکھ ؤری، یہِ اَکھ وُہُر گژھِ آسُن گوٚمُت۔ اور یِہوٚے چھُ ساروی کھۄتہٕ درست۔ مُسلمانو، اگر أسۍ اَمہِ پتہٕ وٕچھو کہِ سنن ابی داؤد کتاب الضحایا ہس اندر چھُ حدیث مبارکہ 2799۔ یہِ ہٮ۪کو أسۍ وٕچھِتھ، اَتٮ۪ن ترِ اَسہِ تھوڑا ڈِٹیل فِکرِ۔ بہٕ وَنہٕ نہٕ یہِ کینٛہہ، تِکیٛازِ تیٚلہِ لَگہِ مےٚ ٹایم۔ مےٚ چھُ واریاہ چیٖز تۄہہِ انشاء اللہ الرحمن وَنٕنۍ۔ اَمہِ پتہٕ وَنو أسۍ ترٛیٚیِم چیٖز زِ یُس زَن یہِ جانور چھُ، قۄربٲنی ہُنٛد جانور، یہِ گژھِ آسُن واریاہ زیادٕ تازٕ جانور، صحیح سالم جانور۔ یہِ گژھِ آسُن تندرست، موٹا تازہ، ییٚمِس أسۍ وَنان چھِ۔ یعنی کٲشِر پٲٹھۍ چھِ أسۍ وَنان کہِ یہِ گژھِ دوٗرے اِنسانَس خۄش گژھُن۔ یہِ گژھِ تَمہِ آیہِ آسُن جانور۔ اور مُسلمانو، صحابہ ٲسۍ یِم جانور اَنان قۄربٲنی ہِنٛدِ خٲطرٕ، تِم ٲسۍ برونٛٹھٕے تھاوان یہِ أنِتھ۔ پَتہٕ ٲسِکھ رَچھان، پیار ماے محبت ٲسِکھ کران، واریاہ غذا ٲسِکھ اَصٕل پٲٹھۍ دِوان اور واریاہ ہٹا کٹا ٲسِکھ کران۔ واریاہ زیادٕ ٲسِکھ خیال تھاوان اور اَمہِ پَتہٕ ٲسِکھ قۄربان کران۔ گوٚو مُسلمانو، اَسہِ تہِ پَزِ عموٗمی طور یی کرُن۔ برونٛٹھٕے تھاوو چاروٲے أنِتھ، رَچھون اَصٕل پٲٹھۍ، یوٚتام یہِ واریاہ زیادٕ صحت مند اَصٕل گژھِ اور أمِس آسہِ واریاہ ماز۔ سُے چھُ زیادٕ پسندیدہ شریعتس اندر۔ مُسلمانو، صحیح بخاری کتاب الاضاحی، کتاب چھِ 73، باب نمبر چھُ 7، اَتھ اندر ہٮ۪کو أسۍ وٕچھِتھ۔ ژوٗرِم چیٖز، عٲب دار جانور گژھِ نہٕ آسُن کینٛہہ۔ سُہ چھُنہٕ قۄربٲنی خٲطرٕ درست کینٛہہ، نہ چھُ عٲب دار جانور عقیٖقہٕ خٲطرٕ درست۔ ییٚتٮ۪ن چھُ اکھ اہم کنفیوجن گژھان واریاہ لُکن، تِم چھِ کینٛہہ دپان، ہے، قۄربٲنی منٛزٕے ہٮ۪کو عقیٖقُک حصہٕ تہِ ترٲوِتھ، مگر یہِ چھُنہٕ صحیح کینٛہہ، یہِ چھُنہٕ درست کینٛہہ، یہِ چھُنہٕ ثٲبت کینٛہہ۔ قۄربٲنی چھِ الگ چیٖز، عقیٖقہٕ چھُ الگ چیٖز۔ عقیٖقہٕ چھُ یِوان اِنسانس کرنہٕ، ییٚلہِ زن لڑکہٕ زیٚیہِ، تٔمِس چھُ 7 دۄہہِ یِوان عقیٖقہٕ کرنہٕ، یہِ چھُ مُستحب، مُستحب چھُ یہِ۔ اور اگر کوٗر زیٚیہِ، تٔمِس تہِ چھُ یِوان کرنہٕ، لیکن تٔمۍ سٕنٛدِ خٲطرٕ چھُ اکھ جانور یِوان قۄربان کرنہٕ، نذر و نیاز کرنہٕ۔ لڑکہٕ سٕنٛدِ خٲطرٕ چھِ زٕ جانور یِوان نذر و نیاز کرنہٕ، عقیٖقہٕ کرنہٕ۔ لیکن قۄربٲنی ہٕنٛدِس جانورس اندر چھُنہٕ عقیٖقہٕ ترٛاوُن، امیُک حصہٕ ترٛاوُن درست کینٛہہ، یہِ چھُنہٕ ثٲبت کینٛہہ۔ مُسلمانو، خصوٗصی طور فرمووُکھ سنن ابی داؤد، کتاب الضحایا، حدیث نمبر 2802، راوی چھُ براء بن عازب رضی اللہ تعالیٰ عنہ۔ فرمان نبی رحمت صلی اللہ علیہ وسلم ہا کوٚر اَسہِ بیان، "أربع لا تجوز في الأضاحي"، ہے، ژورِ قٕسمٕکۍ جانور چھِنہٕ جٲیز قۄربٲنی ہٕنٛدِ خٲطرٕ کینٛہہ۔ گۄڈٕنیُک کوٚرُکھ بیان، "العوراء بين عورها"۔ فرمووُکھ کہِ ہے، اکھ سُہ جانور ییٚمۍ سُنٛد اندھاپن، یُس زن نابینا آسہِ اور تٔمِس آسہِ یہِ اعمیٰ آسُن بالکل واضح، یہِ چھُنہٕ قۄربٲنی خٲطرٕ جٲیز کینٛہہ۔ دوٚیِم فرمووُکھ، "والمريضة بين مرضها"۔ فرمووُکھ کہِ یُس زن بٮ۪مار جانور آسہِ اور أمۍ سٕنٛز بٮ۪مٲرۍ آسہِ بالکل واضح، یہِ چھُنہٕ قۄربٲنی ہٕنٛدِ خٲطرٕ جٲیز کینٛہہ۔ مُسلمانو، ترٛیٚیِم کوٚرُکھ بیان، "والعرجاء بين ضلعها"۔ فرمووُکھ بیٛاکھ سُہ جانور یُس زن لوٚنٛگ آسہِ، أمۍ سُنٛد یہِ لنجر آسہِ واضح، یہِ چھُنہٕ قۄربٲنی خٲطرٕ جٲیز کینٛہہ۔ اَمہِ پتہٕ فرمووُکھ ژوٗرِم، "والقصير التي لا تنقى"۔ فرمووُکھ کہِ سُہ جانور یُس زن لاگر آسہِ، کمزور آسہِ، یوٗتاہ کمزور کہِ أمِس آسہِ نہٕ ماز وۄنۍ روٗدمُت تَمہِ آیہِ، یہِ تہِ چھُنہٕ جٲیز کینٛہہ۔ یِم گٔے ژور چیٖز یِم نہٕ جٲیز چھِ کینٛہہ۔ مُسلمانو، اَمہِ پتہٕ وۄنۍ پوٗنٛژِم چیٖز، ییٚمِس جانورس، بہٕ چھُس اَوٕ موٗجوٗب یہِ وَنان تِکیٛازِ وٕنہِ چھُ تھوڑا ٹایم، جانور تھاوُن اَصٕل صحیح سالِم وٕچھِتھ اور پتہٕ رَچھون کینٛژھس ٹایمس، یہِ چھُ زیادٕ ثواب۔ پوٗنٛژِم چیٖز، ییٚمِس جانورس ہینٛگ آسہِ پھُٹمُت یا جڑٕ تلے آسہِ پھُٹمُت یہِ، أمِس جانور سٕنٛز قۄربٲنی چھَنہٕ صحیح کینٛہہ، یا ییٚمِس کَن تہِ آسہِ ژھیوٚنمُت، أمۍ سٕنٛز تہِ چھَنہٕ قۄربٲنی صحیح کینٛہہ۔ ہاں، اگر معموٗلی کینٛہہ آسہِ، معموٗلی یُس نہٕ باسہِ کینٛہہ، تٔمِس چھُنہٕ پرواے کینٛہہ۔ سنن ابی داؤد، کتاب الضحایا، حدیث نمبر چھُ 2805، راوی چھُ حضرت سیدنا علی بن ابی طالب رضی اللہ تعالیٰ عنہ، اگر کٲنٛسہِ پرُن آسہِ۔ شیٚیِم چیٖز، یِم زن غٲر خصی یا خصی جانور چھِ، عموٗمی طور چھِ دپان ییٚتہِ تِہنٛز یی نہٕ قۄربٲنی کینٛہہ، لیکن تٔمۍ سٕنٛز قۄربٲنی تہِ چھِ جٲیز۔ اور اگر کٲنٛسہِ وٕچھُن آسہِ، یہِ چھِ سنن ابی داؤد، کتاب الضحایا، راوی چھُ ابو سعید رضی اللہ تعالیٰ عنہ، حدیث مبارکہ چھُ 2796۔ یا سنن ابن ماجہ، کتاب الاضاحی، حدیث نمبر چھُ 3122، راوی چھُ ابو ہریرہ رضی اللہ تعالیٰ عنہ، یہِ ہیٚکِو تُہۍ وٕچھِتھ۔ یہِ وۄنۍ مےٚ مۄختصر شاگردانہٕ الفاظن اندر زِ قۄربٲنی جانور کیُتھ گژھِ آسُن، قۄربٲنی خٲطرٕ یُس جانور انہون، أمۍ سٕنٛدۍ اوصاف کیٛاہ گژھن آسٕنۍ، یہِ وۄنۍ مےٚ مۄختصر طور۔ امہِ پتہٕ وٕچھو أسۍ، یُس زن یہِ قۄربٲنی چھِ، اتھ منٛز ہٮ۪کو أسۍ حصہٕ تہِ ترٲیِتھ، یعنی یکجا ہٮ۪کو أسۍ یہِ قۄربٲنی ہُنٛد جانور قۄربان کٔرِتھ، امیُک چھُ اجازت۔ مُسلمانو، یُس زن اوٗنٹ چھُ یا گاو چھِ، أمۍ سُنٛد نر مادٕ، أمِس منٛز ہٮ۪کو أسۍ ستن تانۍ حصہٕ ترٲیِتھ، یعنی ستھ انسان، ستھ مُسلمان ہیٚکن أمِس ذبح کٔرِتھ، قۄربان کٔرِتھ۔ اور مُسلمانو، اوٗنٹس مُتعلق چھُ خصوٗصی طور آمُت، تٔمِس منٛز ہٮ۪کو أسۍ 10 مُسلمانن تہِ حصہٕ تھٲیِتھ، یعنی 10 مُسلمان تہِ ہیٚکن تٔمِس منٛز حصہٕ نِتھ۔ مُسلمانو، اگر پرُن آسہِ صحیح مسلم کتاب الحج، حدیث نمبر 1318، راوی چھُ جابر بن عبداللہ رضی اللہ تعالیٰ عنہ، یا یِتھے پٲٹھۍ سنن ابن ماجہ کتاب الاضاحی، حدیث نمبر 3131، 3131، راوی چھُ عبداللہ بن عباس رضی اللہ عنہما۔ گوٚو، گایہِ منٛز چھِ ستھ، اوٗنٹس منٛز ہٮ۪کو 10 تہِ حصہٕ پنُن تھٲیِتھ۔ امہِ پتہٕ دوٚیِم چیٖز، مُسلمانو، یُس زن اکھ اوٗنٹ چھُ یا گاو چھِ یا باقٕے جانور، یِم زن مےٚ گۄڈٕنیتھٕے ؤنۍ قۄربٲنی خٲطرٕ یِم جٲیز چھِ، اکھ جانور چھُ پوٗرٕ اکہِ گرٕ کہِ طرفہٕ نکھٕ وسان، اکہِ خاندان کہِ طرفہٕ نکھٕ وسان، ییٖتیٛاہ افراد خاندانس اندر، گرس اندر آسن، چاہے پانٛژھ چھا، ترٛےٚ چھا، 10 چھا، 12 چھا، ییٖتیٛاہ آسن، اکھ جانور چھُ نکھٕ وسان۔ عموٗمی طور چھِ اتھ پٮ۪ٹھ واریاہ زیادٕ اختلاف کران، لیکن بے بُنیاد اختلاف۔ واللہ العظیم، ییٚلہِ أسۍ پران چھِ صحیح احادیث مبارکہ، تتہِ چھُ واضح گژھان کہِ اکوے جانور وسہِ اکھ اکہِ خاندان کہِ طرفہٕ اصل پٲٹھۍ نکھٕ۔ وٕچھو، أسۍ پرو، اگر أسۍ پرو صحیح بخاری، کتاب الاضاحی، حدیث نمبر چھُ 5559۔ راویہ چھِ سٲنۍ موج عائشہ صدیقہ الطاہرہ رضی اللہ تعالیٰ عنہا بیان کران کہِ رسول اللہ صلی اللہ علیہ وسلم ہسا کوٚر یعنی پننٮ۪ن خاندارنٮ۪ن ہٕنٛدِ طرفہٕ اکوے جانور قۄربان، یعنی گاو قۄربان۔ فرمو، وضح رسول اللہ صلی اللہ علیہ وسلم عن نسائه بالبقر۔ فرمو کہِ رسول اللہ صلی اللہ علیہ وسلم ہو کوٚر پننٮ۪ن خاندارنٮ۪ن، یعنی سانٮ۪ن ماجن ہٕنٛدِ طرفہٕ اکھ گاو قۄربان، اکھ گاو ذبح۔ یہِ چھُ صحیح بخاری۔ وۄنۍ کتہِ چھُ اتھ منٛز اختلاف؟ أسۍ چھِ زورٕ بناوان مسلہٕ۔ اور اگر وٕچھُن آسہِ صحیح سنن ترمذی کتاب الاضاحیس اندر چھُ 1505 حدیث مبارکہ، اتھ منٛز تہِ ہٮ۪کو أسۍ یہِ وٕچھِتھ۔ یِم زن قۄربٲنی ہٕنٛدۍ جانور چھِ، قۄربٲنی ہُنٛد جانور ہسا گژھِ آسُن بڑٕ رُت، اصل گژھِ جانور آسُن۔ لیکن عموٗمی طور چھِ اَسہِ فکرِ تران کہِ یِم زن قۄربان جانور سٕنٛدۍ یِم اوصاف، یِم مےٚ تۄہہِ بیان کٔرۍ تھوڑا شاگردانہٕ الفاظن اندر، یِمن اوصافن ہُنٛد گژھِ انسان پوٗرٕ خیال تھاوُن۔ ہاں، اگر پتہٕ باقٕے کینٛہہ مسلہٕ آسہِ، لیکن انسانس آسہِ نہٕ پتہ، تمہِ خٲطرٕ چھُنہٕ مکلف انسان کینٛہہ، رۄب کرِ نہٕ أمِس پکڑ تمہِ خٲطرٕ کینٛہہ، لیکن خیال چھُ بھرپوٗر گۄڈٕنیتھ تھاوُن۔ مُسلمانو، امہِ پتہٕ یہِ مےٚ تۄہہِ ووٚن کہِ اکھ انسان ہیٚکہِ اصل پٲٹھۍ گایہِ اندر ستھ انسان ہیٚکن اتھ منٛز شٲمِل گٔژھِتھ، اوٗنٹس منٛز ہیٚکن برابر 10 تہِ شٲمِل گٔژھِتھ، یا اکھ جانور ہسا چھُ اکہِ گرٕ کہِ طرفہٕ نکھٕ وسان، اتھ منٛز چھُنہٕ بالکل کٕہٕنۍ تہِ مسلہٕ، یہِ چھُ نکھٕ وسان، تِکیازِ مےٚ ووٚن تۄہہِ حوالہٕ تہِ صحیح بخاری کہِ حوالہٕ۔ مُسلمانو، چاہے حج چھا، چاہے قۄربٲنی ہُنٛد جانور چھا، چاہے قۄربٲنی چھا، چاہے یِم اعمال چھِ، یِم زن عظیٖم اعمال چھِ، أسۍ چھِ سٲری زانان یِم چھِ تمام اعمال عظیٖم اعمال۔ لیکن مُسلمانو، یِمن تمام عظیٖم اعمالن چھِ شوٗب، یِمن چھِ قدر رۄبِ کائنات سٕنٛدِ دربار تیٚلے، ییٚلہِ اکھ انسان اپنایہِ سیٖرت کٔمۍ سٕنٛز؟ خلیل الرحمان حضرت سیدنا ابراہیم علیٰ نبینا علیہ الصلوۃ والسلام، تیٚلہِ چھِ اتھ شوٗب۔ بوٗزِو وۄنۍ، وۄنۍ کرو أسۍ لب کُشٲیی ابراہیم علیہ الصلوۃ والسلامس مُتعلق۔ مُسلمانو، قرآن حکیم چھُ بیان کران، "ومن يرغب عن ملة إبراهيم إلا من سفه نفسه ولقد اصطفيناه في الدنيا وإنه في الآخرة لمن الصالحين۔" اللہ اکبر۔ رۄب چھُ بیان کران کہِ کُس چھُ بیٚیہِ یُس زن ابراہیم علیہ الصلوۃ والسلام سٕنٛدِ ملت نِش بُتھ پھیرِ۔ رۄب فرمان کہِ مگر سُے شخص پھِرِ بُتھ، سُے شخص ترٛایہِ اسوہ حسنہ ابراہیم علیہ الصلوۃ والسلام سُنٛد، ییٚمِس زن ہلاکت آسہِ مقدرس، رۄب بچٲیِن۔ یُس زن احمق تہٕ بیوقوف آسہِ، حالانکہ رۄب فرمان، اسہِ چھُ ابراہیم علیہ الصلوۃ والسلام چُنمُت دُنیاہس اندر اور ٲخرتس اندر چھِ تِم صالحیٖنن اندر۔ أسۍ چھِ زانان، ابراہیم علیہ الصلوۃ والسلام چھُ پانٛژن اولو العزم رسولن اندر، نبیَن اندر، پیغمبرن اندر۔ گوٚو، ابراہیم علیہ الصلوۃ والسلام سٕنٛز یۄس زن سیرت چھِ، سۄ چھِ ضروٗر زانٕنۍ أکِس مُسلمانس اور خصوٗصی طور یِم زن حجٕکۍ احوال، احکام، فضائل وغیرہ چھِ یا قربٲنی ہٕنٛدۍ چھِ، قربٲنی جانور سٕنٛدۍ چھِ، تِم چھِ ضروٗری اَسہِ زانٕنۍ ابراہیم علیہ الصلوۃ والسلام سٕنٛدۍ۔ تِہنٛز سیرت مبارک کیٛاہ چھِ اَسہِ پیغام دِوان؟ مُسلمانو، زٕ ژور اوصاف کرٕ بہٕ بیان کرنٕچ کوٗشِش ابراہیم علیہ الصلوۃ والسلامس مُتعلق۔ اللہ رب العزت چھُ فرماوان، قل صدق الله فاتبعوا ملة إبراهيم حنيفا وما كان من المشركين۔ اللہ رب العزت فرمان، فرمٲیِو یا نبی اللہ صلی اللہ علیہ وسلم کہِ اللہ تعالیٰ ہن ووٚن پوٚز۔ رۄبِ کائنات چھُ پٔزیور کہِ ابراہیم علیہ الصلوۃ والسلام سٕنٛزے ملتٕچ کٔرِو پیروی۔ مُسلمانو، یہِ کٔمِس حُکُم یِوان دِنہٕ؟ رسول رحمت صلی اللہ علیہ وسلم تہِ تہٕ اَسہِ تہِ۔ یہِ چھُ تمامن یِوان حُکُم دِنہٕ کہِ اگر تُہۍ کامیاب چھِو گژھُن، بالفاظ دیٖگر، تیٚلہِ چھُنہٕ تۄہہِ چارے کہِ تُہۍ گٔژھِو آسٕنۍ تَتھ ملتس لول برن وٲلۍ، تَتھ ملتس پتہٕ پتہٕ پکن وٲلۍ، یۄس ملت ہٮ۪تھ آو سیدنا ابراہیم علیٰ نبینا علیہ الصلوۃ والسلام۔ تُہۍ گٔژھِو آسٕنۍ تَمے ملتٕکۍ پیروکار۔ گوٚو، یہِ چھُ رۄب بیان کران۔ اور اَمہِ پتہٕ فرمان کہِ یہِ ابراہیم علیہ الصلوۃ والسلام ہا اوس وۄنۍ حنیف، یہِ اوس وۄنۍ یکرو، یکسو۔ اور وما كان من المشركين، ابراہیم علیہ الصلوۃ والسلام اوس نہٕ مشرکینن اندر کینٛہہ۔ مُسلمانو، یہِ کیٛازِ چھُ یِوان وننہٕ؟ اَسہِ چھِنہ پَیی تمام پیغمبر علیہم الصلوۃ والسلام چھِ مُبرا شرکہٕ نِش۔ أن اعبدوا الله واجتنبوا الطاغوت۔ رۄبن أنی تِم اَمے خٲطرٕ کہِ تِم کرن صرف اللہ رب العزت سٕنٛز عبادت، باقین دِن تٔمۍ سٕے کُن دعوت اور بیٚیہِ روزن طاغوت نِش باز، شرک، کفر، ضلالت نِش روزن باز۔ گوٚو، پیغمبر کتہِ چھِ شرک کران؟ یہِ چھِ اَسہِ پتہ۔ لیکن رۄب کیٛازِ تیٚلہِ یہِ ونان تِم ٲسۍ نہٕ مشرکینن اندر؟ مُسلمانو، یِم زن مکٕکۍ کفار ٲسۍ، مشرکین ٲسۍ، تِمن اوس دعویٰ۔ تۄہہِ سارنٕے آسہِ پتہ زِ کائناتس اندر چھِ وٲحد شخصیت، وٲحد پرسنیلٹی اکٲے کائناتس اندر، سیدنا ابراہیم علیٰ نبینا علیہ الصلوۃ والسلام، ییٚمِس پٮ۪ٹھ تمام مذاہب چھِ متفق، تمام مذاہب۔ یہود ٲسۍ دپان سُہ چھُ سون۔ تُہۍ بوٗزِو اصل پٲٹھۍ حساس سان۔ یہود ٲسۍ دپان ابراہیم علیہ الصلوۃ والسلام چھُ سون، أسی چھِ تٔمۍ سٕنٛدِس ملتس پٮ۪ٹھ۔ اور یِم زن مشرکین مکہ، مشرکین ٲسۍ دپان ابراہیم علیہ الصلوۃ والسلام چھُ سون، أسی چھِ تٔمۍ سٕنٛدِس مشنس پٮ۪ٹھ۔ اور یِم زن نصارا ٲسۍ، تِم ٲسۍ دپان ابراہیم علیہ الصلوۃ والسلام یہِ چھُ سون، أسی چھِ تِہنٛدِس ملتس پٮ۪ٹھ۔ گوٚو، یِم زن بٔڑۍ تمام مذاہب چھِ کائناتٕکۍ، تِم ٲسۍ یہِ دعویٰ کران کہِ ابراہیم علیہ الصلوۃ والسلام چھُ سونُے نتہٕ سون۔ اور مُسلمانو، توراتس اندر تہِ چھُ امیُک اسہِ نسخہٕ میلان، واریاہ پرٛانٮ۪ن کِتابن اندر تہِ چھُ اسہِ فکرِ تران۔ یہِ چھِ أسۍ لبان کہِ ابراہیم علیہ الصلوۃ والسلامس مُتعلق ٲسۍ تمام دعویٰ کران۔ اور مُسلمانو، ییٚلہِ زن تمام دُنیہٕکۍ لُکھ ٲسۍ دعویٰ کران ابراہیم علیہ الصلوۃ والسلام چھُ سون، أسۍ چھِ تٔمۍ سٕنٛدسٕے ملتس پٮ۪ٹھ، توے کوٚر رۄبِ کائناتن تہِ سۄے شخصیت، سۄے پرسنیلٹی کھڑا، ییٚمِس پٮ۪ٹھ تمام انسان ٲسۍ متفق۔ گوٚو، یہِ چھُ اَسہِ درس یِوان دِنہٕ۔ لیکن یِم ٲسۍ دَپان مشرکین، ابراہیم علیہ الصلوۃ والسلام سٕنٛدِس ملتس پٮ۪ٹھ چھِ أسۍ، مگر ہُپٲرۍ ٲسۍ رۄبس کران شرک۔ رۄبن دوٚپُکھ کہِ سُہ ناو اوس شرک کرن والٮ۪ن اندر، سُہ اوس موحد کائناتس اندر۔ تٔمۍ سٕنٛز سیرت چھِ اظہر من الشمسٕکۍ پٲٹھۍ تابناک۔ تُہۍ چھِو شرکس اندر مبتلا۔ گوٚو، رۄبن فرموو تِم ٲسۍ نہٕ مشرکینن اندر کینٛہہ۔ امہِ پتہٕ رۄب فرمان، إن إبراهيم كان أمة قانتا لله حنيفا ولم يك من المشركين۔ رۄبن ووٚن بیٚیہِ سورۃ النحلس اندر کہِ بے شک ابراہیم علیہ الصلوۃ والسلام ٲسۍ ملت، تِم ٲسۍ قانتا للہ۔ قانت چھِ تٔمِس انسانس ونان یُس زن حُکم کرنہٕ برونٛٹھ آسہِ حُکم بجا اننہٕ خٲطرٕ تیار، تٔمِس چھِ ونان قانت۔ یہِ چھُ ابراہیم علیہ الصلوۃ والسلامس مُتعلق یِوان وننہٕ، تِم ٲسۍ قانت۔ مُسلمانو، اکھ گوٚو رۄب چھُ اَسہِ حُکُم کران، أسۍ چھِنہٕ تیٚلہِ تہِ کران تہِ۔ بیٛاکھ گوٚو کہِ رۄب چھُ حُکُم کرن وول، لیکن اِنسان چھُ برونٛٹھٕے ریڈی۔ یہِ اوس ابراہیم علیٰ نبینا علیہ الصلوۃ والسلام، یِژھ پرسنیلٹی، قانت چھِ تٔمِس تہِ ونان۔ اور مُسلمانو، ابراہیم علیہ الصلوۃ والسلام سٕنٛز شخصیت چھِ سۄ شخصیت، ییٚمۍ زن دُعا کوٚر۔ اکھ ٲسۍ پانہٕ تہِ امہِ شرکہٕ نِش دوٗر، بیزار، لیکن بیٚیہِ ٲسۍ دُعا کران کیٛاہ؟ رۄب فرمان، "واجنبنی وبنی ان نعبد الاصنام۔" تِم ٲسۍ بار بار رۄبس دُعا کران، اے سانہِ رۄبہٕ، اے میانہِ رۄبہٕ، مےٚ تہٕ میٲنۍ اولاد بچٲوزٮ۪کھ امہِ صنم پرستی نِش، امہِ بت پرستی نِش، یعنی غیر اللہ سٕنٛز عبادتہِ نِش تھٲوزِ مےٚ دوٗر، بیٚیہِ میانٮ۪ن اولادن دوٗر۔ یہِ ٲس فکر مُسلمانو ابراہیم علیٰ نبینا علیہ الصلوۃ والسلامس۔ مگر مُسلمانو، کیٛاہ أزکِس مٲلِس تہِ چھےٚ یِہے فکر؟ أزکِس مٲلِس چھِ فکر، میون نیٚچوٗ گژھِ بنُن ڈاکٹر، IAS افسر، KAS افسر، تھوٚد مُلٲزِم بنُن، تھوٚد افسر بنُن۔ چلو ٹھیٖک چھُ، مُسلمان گژھِ آسُن بجن کُرسِین پٮ۪ٹھ فٲیِز۔ مگر مُسلمانو، ابراہیم علیہ الصلوۃ والسلام سٕنٛز سیٖرت اَسہِ ہیٚچھناوان کیٛاہ؟ نہ، ساروی کھۄتہٕ برونٛٹھ، ساروی کھۄتہٕ برونٛٹھ ہیٚچھنٲوزٮ۪ن گۄڈٕنٮ۪تھ پنُن اولاد عقیٖدٕ، عقیٖدٕ توحیٖد۔ دپان نہ، اکھ بچٲوزِ مےٚ، بیٚیہِ بچٲوزٮ۪کھ میٲنۍ اولاد۔ پننٮ۪ن اولادن ہٕنٛدِس عقیٖدس مُتعلق سٮ۪ٹھاہ زیادٕ فکر مند حضرت ابراہیم علیٰ نبینا علیہ الصلوۃ والسلام۔ أسۍ تہِ چھِ یِتھُے فکر مند آسان۔ واللہ، بہٕ ونہو تۄہہِ حقیٖقت، مُسلمان چھِ آسان واریاہ زیادٕ توحیٖد پسند جمٲژ سۭتۍ وُمبٕر آسان أمۍ دِژمٕژ۔ لیکن ییٚلہِ رۄب سُنٛد قسم چھُ پوٚز ونان، مےٚ چھِ پانہٕ سمکھیمٕتۍ یہِ اِنسان، ییٚلہِ زن أمۍ سٕنٛدِس نیٚچوِس ونان، تو فلٲنۍ چیٖز رۄبسٕے یوت چھُ عبادت کرٕنۍ، منٛگُن رۄبسٕے یوت پٮ۪ٹھ چھُ پٮ۪وان تٔکیہِ تھاوُن، توکل، بھروسہٕ وغیرہ۔ یہِ چھُ دَپان، "او، وۄنۍ نا ٲسۍ اَمے کران۔" یہِ چھُ آسان کٔمِس اِنسان سُنٛد؟ یہِ چھُ آسان تٔمِس موحد تہٕ تٔمِس توحیٖد پسنٛد اِنسان سُنٛد نیٚچوٗ، ییٚمِس زَن وُمبٕر چھِ آسان گٔمٕژ توحیٖد پسنٛد جماعتس سۭتۍ وابستگی تھاوان۔ أمِس کیٛاہ گژھان یہِ بعض اوقات أمۍ سٕنٛدِس یہِ اولادس یہِ پرابلم؟ أمۍ چھُنہٕ زٕہٕے تہِ آسان أمِس یہِ عقیٖدٕ بوومُت گرِ، پانہٕ أمۍ آسان بوٗزمُت، یہِ آسان بعض اوقات جُمعہس تہِ سُلیومُت، یہِ آسان بعض اوقات اجتماعس اندر تہِ سُلیومُت، بعض اوقات درسن تہِ آسان گوٚمُت، لیکن گرِ نہٕ امیُک تذکرہ، گرِ نہٕ اولادس امِچ فکر۔ یہِ فکر چھِ انکلکیٹ کرٕنۍ أزکِس مُسلمان مٲلِس پننٮ۪ن کٕمن؟ اولادن۔ نتہٕ مُسلمانو، اولاد نیری نہ برٛاندٕ نٮ۪بر، أمِس کھیٚیہِ یورٕ بیٛاکھ اِنسان۔ أمِس کرِ نہٕ غلط افکارن تہٕ غلط فکرن ہٕنٛدۍ شکار۔ اگر نہٕ ژےٚ أمِس گرے بووُتھ یہِ عقیٖدے توحیٖد، اگر نہٕ گرے بووُتھ یہِ سیدنا ابراہیم علیہ الصلوۃ والسلام سٕنٛز یہِ عظیٖم سیٖرت اور ییٚمیُک پیغام ہٮ۪تھ آو یہِ مبعوث کرناونہٕ، ییٚمہِ اُمتُک غمخوار پیغمبر برحق جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ یہِ فکر دِزِ پننِس اولادس لۄکچارس اندر، یہِ تہِ دپٮ۪کھ تام ولہٕ پٔرِن، پرُن گوٚو ٹھیٖک۔ یہِ تہِ دپٮ۪کھ ولہٕ پٔرِن، گژھن سکوٗل، وٲتِن higher secondary, high school, higher secondary, college, university, ولہٕ تمہِ پتہٕ کرِ یہِ پانے دیٖنس کُن۔ مگر مُسلمان، یہِ چھے غلط فہمی، واللہ العظیٖم چھے یہِ غلط فہمی۔ اگر امہِ فکرِ ہُنٛد شکار گوٚکھ نا، بہٕ ونے پتہٕ ژےٚ، تٔمِس چھے آسان دٮ۪ماغس اندر غلاظت بیٖٹھمٕژ۔ Whether you believe or not, I have seen these cases. تٔمِس چھِ آسان غلاظت بیٖٹھمٕژ دٮ۪ماغس اندر، دِلس اندر۔ سُہ کیٛاہ وَنی، سُہ کیٛاہ مانی ژےٚ، ژٕ چھُکھ توحیٖد پسنٛد، ژےٚ چھُے اسلام۔ سُہ چھُنہٕ یہِ مانن وول کینٛہہ۔ کیٛازِ؟ ہاں، تٔمِس چھِ آسان تِمو پروفیسرو پرنٲومٕتۍ، تِمو ٹیٖچرو آسان پرنٲومٕتۍ، یِم زن پانہٕ چھِ آسان کیٛاہ؟ رۄبس بغٲر بیٚیِس عبادت کران۔ تہٕ پتہٕ کیٛاہ کرٮ۪کھ ژٕ تٔمِس تربیت؟ گوٚو مُسلمانو، أمِس چھِ بچپنس اندرٕے تربیتُک فقدان۔ مول موج چھُ ذمہ دار، مول موج چھُ ذمہ دار۔ مٲلِس ماجہِ ییٚلہِ فکر چھِ، اصل فکر چھِ، یہِ گژھِ دُنیٲیی طور ہاے فاے مےٚ بنُن، أمِس گژھِ دُنیٲیی تعلیٖم واریاہ زیادٕ حٲصِل گژھٕنۍ، ٹھیٖک چھُ، آسُن گژھِ مُسلمان، لیکن اتھ سۭتۍ سۭتۍ تھٲیزِ مُسلمانہ خیال، مُسلمان والدینہ خیال، أمۍ سُنٛد عقیٖدٕ تہِ گژھِ یہِ درست آسُن، تیٚلہِ چھِ یتھ پرنس شوٗب، تیٚلہِ چھِ یتھ ڈاکٹری شوٗب، اتھ انجینئری شوٗب، اتھ فلاسفری شوٗب اور اتھ ایجوکیشنسٹ آسنس شوٗب۔ ییٚلہِ گۄڈٕنیتھ کیٛاہ آسہِ أمِس؟ عقیٖدٕ درست۔ یہِ تعلیٖم دِزِ أمِس، نتہٕ آسہِ پانہٕ موحد تہٕ نیٚچوٗ آسہِ بدل فکرِ ہُنٛد گرفتار، سُہ چھُنہٕ پتہٕ مانن وول۔ نہ، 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 سُہ چھُنہٕ پتہٕ مانن وول۔ بہرحال، مُدعا و مقصد چھُ مُسلمانو کہِ سیدنا ابراہیم علیٰ نبینا علیہ الصلوۃ والسلامس ٲس فکر کہِ یا اللہ، حالانکہ تِم ٲسۍ بالکل دوٗر اصنام پرستی نِش، غیر اللہ سٕنٛز عبادتہِ نِش، لیکن تیٚلہِ تہِ کران دُعا، رۄبا، مےٚ بچٲوزِ مےٚ، بیٚیہِ بچٲوزِ میٲنۍ اولاد۔ کمہِ نِش؟ غیر اللہ سٕنٛز عبادتہِ نِش۔ أزکِس موحد اِنسانَس تہٕ مٲلِس تہِ گژھِ آسٕنۍ یہِ، نَتہٕ لَگٮ۪س نہٕ یہِ توحیٖد زیادٕ بکار، اگر نہٕ أمِس یہِ فِکر ٲس پنٛنٮ۪ن اولادَن، اگر نہٕ یہِ تعلیٖم دِژٕن۔ مُسلمانو، ابراہیم علیہ الصلوۃ والسلام ہوو اَسہِ یہِ کردار، اور نبی رحمت صلی اللہ علیہ وسلم ہیٚچھنٲے أسۍ دُعا۔ سنن ابی داؤد کہِ حوالہٕ فرمو، اللہ اللہ ربی لا اشرک بہ شیئا۔ فرمو کہِ تُہۍ ٲسۍزیو دُعا منٛگان۔ مُسلمانو، گۄڈٕنِچ مختصر الفاظن اندر گۄڈٕنیُک چیٖز کہِ سیدنا ابراہیم علیہ الصلوۃ والسلام ٲسۍ موحد، تِم ٲسۍ نہٕ شرک کرن والٮ۪ن اندر کینٛہہ، تِم ٲسۍ توحیٖد گُزار۔ یِہوٚے اپنٲیزِ ژٕ تہِ أزیُک مول، اور تِمو دِژ پننٮ۪ن بچن تہِ یِہوٚے تعلیٖم، حالانکہِ تِہنٛدۍ بچہِ ٲسۍ کیٛاہ؟ تِم ٲسۍ پیغمبر علیہم الصلوۃ والسلام۔ ژٕ تہِ دِزِ یِہوٚے تعلیٖم پننٮ۪ن بچن۔ یہِ چھُ گۄڈٕنیُک پیغام، أزکہِ خطبُک گۄڈٕنیُک پیغام چھُ اہم یِہوٚے۔ دوٚیِم پیغام چھُ کہِ سیدنا ابراہیم علیٰ نبینا علیہ الصلوۃ والسلام ٲسۍ رۄب سٕنٛزن لۄکٕٹٮ۪ن کھۄتہٕ لۄکٕٹٮ۪ن نعمژن ہٕنٛدۍ تہِ شُکر گُزار۔ مُسلمانو، ترٛاو وۄنۍ پننِس پانس کُن نظر، ترٛاو وۄنۍ، بہٕ تہٕ تُہۍ ترٛاوو أسۍ نظر، کۭژاہ نعمژٕ چھِ اَسہِ رۄبن دِژمٕژ۔ گۄڈٕنِچ بٔڑ بارٕ نعمت، أسۍ چھِ رۄبن بنٲومٕتۍ مُسلمان۔ یہِ چھِنہ کِہیٖنۍ نعمت؟ یہِ پرٛژھِو تُہۍ تِمن یِم غٲر مُسلِم مُسلمان بنن، تِمن پرٛژھزِ یہِ کۄس بٔڑ نعمت۔ اَسہِ چھُ انٹریکشن گوٚمُت الحمدللہ۔ پرٛژھزِہوکھ یہِ کۄس بٔڑ نعمت چھِ، تِم چھِ پانے وَنان یہِ کۄس بٔڑ نعمت چھِ۔ اور گوٚو یہِ چھِ بٔڑ نعمت، اَمیُک چھُ اَسہِ بَنُن قدردان، شُکُر گُزار۔ یہِ گٔے اَکھ نعمت۔ دوٚیِم بٔڑ نعمت چھِ، أسۍ چھِ رۄبَن کٔرۍ أنۍمٕتۍ کٔمۍ سٕنٛدِس اُمتَس اندر، ییٚمِس مُتعلِق رۄبَن فرمو کیٛاہ؟ ما کان محمد ابا احد من رجالکم ولکن رسول اللہ وخاتم النبیین۔ اللہ اکبر۔ أمِس رۄبن ووٚن کیٛاہ؟ ہے، رسول بنٲے مےٚ حضرت محمد عربی صلی اللہ علیہ وسلم، اور یِم چھِ خاتم النبیین، seal of all the prophets چھِ پرافٹ محمد صلی اللہ علیہ وسلم۔ تِم چھِ خاتم النبیین۔ تَمے اُمت اندر اوٚنے ژےٚ تہٕ مےٚ وجوٗد۔ اَمیُک ہو بٔنۍ زِ سٮ۪ٹھاہ زیادٕ شُکُر گُزار تہٕ قدردان در دربارِ حضرت اللہ جل وعلا۔ یِم چھِ بُنیٲدی اہم زٕ احسان رۄبن اَسہِ پٮ۪ٹھ تھٲمٕتۍ، تمام مُسلمانن پٮ۪ٹھ۔ لیکن اَمہِ پتہٕ وٕچھِو کۭتیاہ احسان چھِ رۄبن اَسہِ کٔرمٕتۍ۔ اولاد چھِ رۄبن سوٗزمٕتۍ، چھِنہ سوٗزمٕتۍ؟ صحت تہِ رۄبن سوٗزمُت، ہاں؟ مال و دولت تہِ رۄبن سوٗزمٕتۍ، باغات، زٔمیٖن زِراعت، تجارت، مُلازمت، پونٛسہٕ وغیرہ سورُے رۄبن سوٗزمُت۔ صحابن ٲس نہٕ یِم فیسلٹیٖز اکثرن کِہیٖنۍ۔ برونٛٹھمٮ۪ن سلف صالحیٖنن ٲس نہٕ یِم فیسلٹیٖز، پیغمبرن تہِ آسہٕ نہٕ یِم اکثرن فیسلٹیٖز کِہیٖنۍ، لیکن اَسہِ تھٲے رۄبن یِم فیسلٹیٖز تمام۔ لیکن اَمہِ باوجوٗد تہِ چھِ سانٮ۪ن زَنٮ۪ن پٮ۪ٹھ آسان کیٛاہ؟ یُس چھےٚ پھٕلے ٹھیٖکھٕے، وۄنۍ نیرٮ۪س زَڈ اِنشاءاللہ۔ مےٚ باسان پَرسُے اوس ٹھیٖک۔ یُتھُے ؤری مۄکلان، پَتہٕ دَپان، ہے، اَدٕ کیٛاہ، پَرُس اوس زیادٕ اَصٕل۔ یُتھُے بیٛاکھ ؤری گژھان، نہ، پَرسُے اوس اَصٕل۔ گوٚو، أسۍ چھِنہٕ کُنے کلمَس پٮ۪ٹھ۔ اَسہِ چھُ ناشُکُر گُزٲری نال وولمُت۔ أسۍ چھِ رۄب سٕنٛدٮ۪ن یِمَن تمام فٲصلَن تہٕ تمام نعمژَن ہٕنٛدۍ قدردان۔ گوٚو، مُسلمانو، سیدنا ابراہیم علیٰ نبینا علیہ الصلوۃ والسلام سٕنٛز سیرت طیبہ آسہِ ہیٚچھناوان کہِ تِم ٲسۍ سٮ۪ٹھاہ زیادٕ قدردان، شُکُر گُزار رۄبِ کائنات سٕنٛدٮ۪ن نعمژن ہٕنٛدۍ، اِوٕن کہِ معموٗلی کھۄتہٕ معموٗلی نعمژٕ ہٕنٛدۍ تہِ۔ رۄب فرمان، ابراہیم علیہ الصلوۃ والسلامو کیٛاہ ووٚن؟ الحمد للہ الذی وہب لی علی الکبر اسماعیل و اسحاق ان ربی لسمیع الدعاء۔ رۄب فرمان کہِ ابراہیم علیہ الصلوۃ والسلام کوٚر رۄبِ کائنات سُنٛد شُکُر، تعریٖف، ثنا بیان، سٮ۪ٹھاہ زیادٕ شُکُر کوٚرُکھ بیان کہِ مےٚ دیُت رۄبِ کائناتن بُڑھاپہس اندر، عمر رسیٖد حالتس اندر تہِ سوٗزۍ مےٚ رۄبِ کائناتن اولاد۔ ییٚلہِ ییٚتہِ نہٕ کٲنٛسہِ اولاد میلنٕے واریاہس ٹایمس، سُہ کیٛاہ کران؟ سُہ آسان بعض اوقات موحد تہِ، لیکن پتہٕ گژھان ہورٕ یورٕ، وتہِ دوٗران ہورٕ یورٕ، یورٕ ہورٕ، پتہٕ دپان ہوٚتے نتہٕ ییٚتے میلٮ۪م۔ گوٚو أمِس چھِ تھوڑا پرابلم آسان عقیٖدٕ سۭتۍ۔ لیکن ابراہیم علیہ الصلوۃ والسلامس میلیو نہٕ لگ بگ عموٗمی طور 87 ؤرین تہِ اولاد، عموٗمی طور چھُ یہِ یِوان لبنہٕ اَسہِ۔ لیکن تَمہِ پتہٕ تہِ ہورٕ یورٕ نہٕ، اکھ گوٚو ہورٕ یورٕ گژھُن، ہورٕ یورٕ نہٕ خیال وۄتھان رۄبس بغٲر۔ نہ، نہ، نہ۔ پوٗرٕ اعتماد، یقیٖن، بھروسہٕ، ایٖمانِ محکم کہِ دِوان واجِنۍ ذات چھِ صرف حضرت اللہ جل وعلا۔ اور مُسلمانو، اَمہِ پتہٕ کیٛاہ دَپان کہِ ییٚمۍ مےٚ سوٗز اسماعیل علیٰ نبینا علیہ الصلوۃ والسلام، ییٚمۍ مےٚ سوٗز اسحاق علیٰ نبینا علیہ الصلوۃ والسلام، اور بے شک میون رۄب چھُ سمیع، میون رۄب چھُ دُعا بوزن وول۔ أسۍ چھِ دَپان، ہے، اَسے گٔے وُمبُر دُعا کران، اَسہِ نَے بوزنٕے رۄب۔ ہاں، دُعا چھِنہ پَنٕنۍ شرط و شروٗط، تِم چھُکھا پوٗرٕ کران؟ تیٚلہِ بوزِ ہا رۄب سون تہِ۔ ہاں، اگر نہٕ پَتہٕ تَمہِ پَتہٕ تہِ اَسہِ قبوٗل گژھِ، اگر نہٕ تَمہِ پَتہٕ تہِ اَسہِ میلہِ سُہ حاجت، ییٚلہِ ژھانٛڈان آسو، آ، سمجھ کہِ اَتھ منٛز چھُ رۄب سٕنٛز حکمت، خبر ذخیٖرٕ ما تھایہِ رۄب، تَتہِ دی پَتہٕ تیوٗت بدلہٕ۔ پَتہٕ دَپہِ اَکھ اِنسان، ہُہ مےٚ کیٛازِ گٔیاو سُہ فلٲنۍ دُعا تہِ قبوٗل دُنیاہَس اَندَر؟ آز یی ہا وۄنۍ زیادٕ بکار۔ گوٚو، مُسلمانَس گژھِ اعتماد آسُن، اعتقاد آسُن، یہِ ایمان آسُن قوی تہٕ مضبوٗط، پۄختہٕ، راسِخ، یُس زَن اَسہِ ہیٚچھناوان چھُ ابراہیم علیہ الصلوۃ والسلام۔ مُسلمانو، بیٛاکھ اکھ چیٖز، اللہ رب العزتن فرمو، شاکرا لانعمہ اجتباہ وہداہ الی صراط مستقیم، کہِ ابراہیم علیہ الصلوۃ والسلام اوس کینٛژھن نعمژن ہُنٛد شُکر گُزار۔ وۄنۍ گژھِوٕ تۄہہِ کنفلکٹ پانہٕ، أمۍ ووٚن وٕنکٮ۪ن لۄکٕچن کھۄتہٕ لۄکٕچن نعمژن ہُنٛد شُکر گُزار، وٕنکٮ۪ن کیٛاہ وَنان وۄنۍ یہِ کہِ سُہ اوس کینٛژھن نعمژن ہُنٛد شُکر گُزار۔ بہرحال، اگر تۄہہِ یاد آسہِ، پٔتمہِ لٹہِ چھُ مےٚ اکھ جمعہ دیُتمُت یتھ پٮ۪ٹھ کہِ پوٗرٕ انسٲنیت چھنہٕ اکہِ نعمژٕچ تہِ شُکر گُزار۔ لیکن رۄبِ کائنات چھِ دَپان، ابراہیم علیہ الصلوۃ والسلام اوس کینٛژھن نعمژن ہُنٛد شُکر گُزار۔ وۄنۍ چھِ ابراہیم علیہ الصلوۃ والسلام زیادٕ شُکر گُزار ٲسمٕتۍ کِنہٕ پوٗرٕ انسٲنیت؟ گوٚو ابراہیم علیہ الصلوۃ والسلام۔ تُہۍ دٔپِو، یہِ کَتہِ اوٚنُتھ ژےٚ؟ یُس یہِ لِأَنْعُمِهِ چھُ نا، أتھۍ منٛز چھُ یہِ سورُے۔ بہرحال، تیوٗت ٹایم چھُنہٕ کینٛہہ، یَپٲرۍ ووت ٹایم، تُہۍ ہیٚکِو یہِ پانہٕ تہِ پٔرِتھ، اَمہِ سۭتۍ لَگِوٕ تھوڑا، روٗزِو کیوٗریَس۔ مُسلمانَن چھِ گُزٲرِش یِوان کرنہٕ، تھوڑا یِیِو برونٛٹھ برونٛٹھ پَہَن، تھوڑا یِیِو برونٛٹھ برونٛٹھ پَہَن، برونٛٹھمِچ صف کٔرِو گۄڈٕنٮ۪تھ مُکمل۔ مُسلمانو، گوٚو اللہ رب العزت چھُ اَسہِ تہِ فرمان سورۃ الزمرس اندر، "وَإِن تَشْكُرُوا يَرْضَهُ لَكُمْ"، کہِ ہے اللہ رب العزتس چھُ سٮ۪ٹھاہ زیادٕ پسنٛد کہِ میون بندٕ گژھِ آسُن شُکر گُزار۔ گوٚو یہِ چھُ رۄبس پسنٛد۔ اور مُسلمانو، سورۃ الابراہیمس اندر رۄب کران بیان سٔتِم آیتِ مبارکہ، رۄب فرمان، "وَإِذْ تَأَذَّنَ رَبُّكُمْ"، بیٚیہِ چھُ اللہ رب العزتن تۄہہِ خبردار کٔرمٕتۍ، "لَئِن شَكَرْتُمْ لَأَزِيدَنَّكُمْ"، کہِ ہرگاہ تُہۍ بٔنِو شُکر گُزار، اللہ رب العزت کَرِ تۄہہِ زیادٕ زیادٕ عطا۔ وٕچھِو، مُسلمانو، رۄبن کٔر نہٕ قٲد کینٛہہ، اگر تُہۍ شُکر گُزار بٔنِو کہِ "لَأَزِيدَنَّكُمْ شُكْرًا، لَأَزِيدَنَّكُمْ مَالًا، لَأَزِيدَنَّكُمْ عِلْمًا، لَأَزِيدَنَّكُمْ أَمْنًا"، نہ، رۄبن کٔر نہٕ قٲدٕے۔ رۄبن دوٚپ، رۄب کَرِوٕ تۄہہِ زیادٕ مزیٖد عطا۔ رۄبس چھِ پتہ میٲنِس بندس کیٛاہ کیٛاہ چھُ ضروٗرت، بہٕ کرس سورُے عطا۔ مگر کاش گژھِ یہِ بنُن شُکر گُزار۔ أسۍ چھِنہٕ تِم شُکر گُزار، رۄب بچٲیِن کینٛہہ۔ اَمہِ پتہٕ فرمان، "وَلَئِن كَفَرْتُمْ إِنَّ عَذَابِي لَشَدِيدٌ"۔ مُسلمانو، کفرتم چھِ انعکاس شکرتمُک، یعنی اگر وۄنۍ رۄب فرمان، ہرگاہ وۄنۍ تُہۍ بنیوٕ کیٛاہ؟ نا شُکر گُزار، تیٚلہِ گوٚژھ رۄب دَپُن، یا تیٚلہِ چھُ میون عذاب شدیٖد۔ لیکن رۄبن کوٚر نہٕ یہِ استعمال کینٛہہ۔ رۄبن دوٚپ، اگر تُہۍ وۄنۍ میٲنۍ بنیوٕ، اگر تُہۍ وۄنۍ بنیوٕ نا شُکر گُزار، میون عذاب چھُ شدیٖد۔ تیٚلہِ میون عذاب، فا کوٚر نہٕ رۄبن استعمال کینٛہہ۔ اگر رۄبن فا کرِ ہا استعمال، تیٚلہِ اوس ضروٗر یُس نا شُکر گُزار بنہِ ہا، تٔمِس کرِ ہا ضروٗر پننِس دگ تُلن وٲلِس عذابس اندر مبتلا حضرت اللہ۔ گوٚو، اتھ منٛز تہِ چھِ رحمت تھاوان پنُن رۄبِ کائنات۔ مُسلمانو، دوٚیِم چیٖز کہِ یۄس شُکر گُزٲری ابراہیم علیہ الصلوۃ والسلام سٕنٛز یُس زن بیان چھِ آمٕژ کران قرآن و حدیثس اندر۔ نبی رحمت صلی اللہ علیہ وسلم کوٚر بیان صحیح الجامع کہِ حوالہٕ، فرمووُکھ، "اللہم اجعلنی لک شاکرا"، فرمووُکھ، یہِ دعا تہِ ٲسۍزیو منٛگان، یا اللہ، مےٚ تھاو پننٮ۪ن شُکر گُزار بندن اندر شُمار۔ اور مُسلمانو، امہِ پتہٕ فرمووُکھ، "لیتخذ احدکم قلبا شاکرا"۔ ہے مُسلمانو، میانیو اُمتیو، تۄہہِ اندر گژھِ نہٕ کانٛہہ آسُن سُہ یُس نہٕ شُکر گُزار دِل ہٮ۪تھ آسہِ یِوان رۄب سٕنٛدِ دربار، یُس نہٕ شُکر گُزٲری ہُنٛد دِل آسہِ پانس اندر تھاوان، تیُتھ انسان، تیُتھ مُسلمان گژھِ نہٕ آسُن کینٛہہ۔ گوٚو، پرٛٮ۪تھ کُنہِ جایہِ چھُ اَسہِ قدمے قدمس پٮ۪ٹھ آمُت وننہٕ کہِ تُہۍ بٔنۍزیو شُکر گُزار۔ مُسلمانو، زٕ چیٖز آیہِ وننہٕ۔ گۄڈٕنیُک کہِ ابراہیم علیہ الصلوۃ والسلام سٕنٛز اہم خوٗبی، تِم ٲسۍ موحد، تِم ٲسۍ توحیٖد گُزار، تِمو دیُت عالمیٖنن یہِ پیغام اور پانس خٲطرٕ تہِ مۄنگُکھ دعا اور پننٮ۪ن اولادن ہٕنٛدِ خٲطرٕ تہِ مۄنگُکھ دعا صحیح عقیٖدُک، عقیٖدے توحیٖدُک، اور أتھۍ پٮ۪ٹھ گُزارُکھ پنٕنۍ تمام زندگی، اِوٕن کہِ کُڑِرۍ بڑِ کھۄتہٕ بڑِ، خطرناک کھۄتہٕ خطرناک مصائب تہٕ مُشکلاتن ہُنٛد پیوٚو سامنہٕ کرُن، لیکن توحیٖدس کٔرٕکھ نہٕ چھُٹی کینٛہہ۔ رۄب سُنٛد یکتا آسُن، کُنیر آسُن، اتھ کٔرٕکھ نہٕ چھُٹی کینٛہہ۔ کُنے سۭتۍ کٔرٕکھ نہٕ توحیٖدس اندر کمپرومایز کینٛہہ۔ یِہوٚے پیغام چھُ تۄہہِ تہِ مےٚ وٕنکیٚنَس رَٹُن۔ ییٚمہِ عیٖد قۄربٲنی ہُنٛد پیغام چھُ یہِ اہم۔ قۄربٲنی کرو الحمدللہ، لیکن اَمہِ برونٛٹھ کرو پَنُن عقیٖدٕ درُست، تیٚلے چھِ اَتھ قۄربٲنی تہِ شوٗب۔ دوٚیِم چیٖز ووٚن مےٚ کہِ ابراہیم علیہ الصلوۃ والسلام ہسا ٲسۍ واریاہ زیادٕ شُکُر گُزار۔ اَسہِ تہِ چھُ بَنُن واریاہ زیادٕ شُکُر گُزار در دربارِ حضرت اللہ جل وعلا۔ أقول قولي هذا وأستغفر الله لي.